نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ناظرین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ مطالعہ قرآن کس سلسلس من سے آز انشاء اللہ تعالی سورہ الرعد آیت نمبر شے پیٹھ آیت نمبر تروہس تام مطالعہ کران اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو ست ساروی خود بوڑھ رحم کرن وول تو ساروی خود بوڑھ مہربان چھ ویستا عجلونک بیچ اے نبی صلی اللہ علیہ وسلم یم لوک تہ جلدی مچاوان بسیعہ برے یا عذاب خطر مصیبت خطر قبل حسنہ عافیت یا بلائی تہ کامیابی نسبت یا تمہ بروٹھ وقت خلت من قبل ہمل مسولات یل زن یمن بروٹھ عقوبت تو سزہک واقعات تاریخس مز کچھ لٹ گزریمتی چھ و ان ربک بے پز پہ تہن پروردگار لزو مغفرہ مغفرت کرن وول لن لوکن انسان علا ظلم تہند نافرمانین تو غلط کرین پیٹھ و ان ربک مگر ات ست پز پہ تہن پروردگار لشدید العقاب سخت سزا دن وول تہ و یقول الذین کفروا بیم حقس انکار کرن ول لکھ ونان لولا انزل علیہ آیہ کیاز چھن امس یعنی محمد صلی اللہ علیہ وسلم پیٹھ کانہہ معجزہ نن نشانیہ نازل گژھان من ربہ پنس پروردگار سند طرف انما انت منذر اے نبی صلی اللہ علیہ وسلم تہ یمن کتھن پیٹھ مہ سپدیو تہ فکر مند رنجید تہ چھ وقت واقعتن تہ پز پیٹھ صرف انجام بد نش ڈرا ول تو خبردار کرن ول ول کل قوم حاد تو بیچھ ہر کن قومس خطر اخادی ترحبر رودمت تو آسان تہ اللہ عالم اللہ تعالی زانان ما تحمل کل انسا کیا آسان اخ خاتون اخ زنان پن شکوس مز للوان تو یا رٹت یعنی اولاد وما تغیز الارحام وما تزداد تو بیچ اللہ تعالی زانان یہ زن شکمن مز کیا کمی گسان کیا زیادتی گسان کیا ہریر گسان کیا چھنر گسان و کل شیئن عندہ بھی مقدار تو تم اللہ تعالی سے نش ہر کان چیز مقدارس مز تو انداز مطابق تو حکم مطابق عالم الغیب سوچ غیب غیب زانن وول و شہادہ تو بیچ سوئی ظاہر تہ زانن وول الکبیر المتعال تو سوئی چھ بڑی وول تھوت بوٹ سوئی تو بی شان متعال شان وول تہ سوئی سواون تم سن خطر یکساں برابر اللہ تعالی سن خطر برابر تہ یکساں منکم من اسر القول تمس اللہ تعالی سوچ یکساں ہشی کت چاہے تہہ مز کا چور پاٹھ کر چھپت کر ومن جہر بھی یا نن پاٹھ کر اعلانیہ کر ومن ہوا مستقفم باللیل بیس تم سن خطر یکساں یہ زن راس مز آسے چھپت تہ و سارے بم بے نہار بی تمس خطر یکساں یہ کی سا دہس مز نن پاٹھ آسے تو آیا آسے لہو معقبات من بین یدیہ امس یعنی انسانس خطر چھ ہر کانس خطر چھ اللہ تعالی سن طرف واری واری ان وول فرشت مقرر من بین یدیہ و من خلفی بوت تہ تو پت تہ مقرر یحفظونہ من امر اللہ یم زن امس انسان سن حفاظت کران چھ مگر اللہ تعالی سندی عزت حکم مطابق ان اللہ لا یغیر ما بقوم پز پہ چھ اللہ تعالی تبدیلی انان کن قومس توتنس تام حتٰ یغیر ما بانفسهم یتسن تم پن نفسن پان تبدیلی انان و اذا اراد اللہ بقوم سوءا و یل زن اللہ تعالی ارادہ فرماوان چھ کن قومس پٹ برائی ہند یا تم سزا مسلط کرنک فلا مرد اللہ تو پس چھن تت عذابس ہٹنس کان صورت وما لہم من دونہ من وال تو نہ ہیکہ تمس وما لہم نہ ہیکہ تہند یعنی مجرمن ہند خطر ست من دونہ وال اللہ تعالیس مقابل کانہہ مددگار یا مدد کرن وول ہو الدی سوچ سہ خدا یعنی اللہ تعالی یریکم البرکہ یہ زن تہ ہاوان چھو بجلی یعنی گرج چمک بجلی ہاوان چھو خوف و تما خوف ست تو امید ہیت تہ و ینشئ السحاب الثقال تو سوچ پکنوان یہ گوب اوبر رد برد اوبر ہوا سر اور یور ویو سبھی رعد بحمدی تو بیچ
راد یعنی گگر آیتی تسبیح کران اللہ تعالی سندی تم بحمدی تم سن تعریف کے ذریعے والملائکات من خیفتی بے ملائک تھی تم سے اللہ تعالی سن جلال تے خوف سوت تس نو تسبیح بیان کران ویرسل السوائق ام پت سوی اللہ تعالی سوزان بجلی یا ترٹ فیصیب بہا من یس پت سو پیوان یمس پہ سو یسان چھ وہم یجادلون فی اللہ ام پت یوتا وچھت اللہ تعالی سن عظمت تے قدرت چھم حیرت انگیز نشانی وچھت چھم اللہ تعالی سن معاملہ سن جاگرت بحث کران وہو شدید المحال تو بے چھ سوی ساروی کھت بوڑ زبردست طاقت تو قوت وول صدق اللہ العظیم یہ ازک آیات اس پر سورہ الرعد آیت نمبر کران شی پہ ازک سبق تو ون دم آیت مختصر طور مختصر وقت من نظر تو مفہوم زان کوشش کرو گس آیت یعنی آیت نمبر شیس من بیان سپدان و یس تعجلون بسیئۃ قبل الحسنۃ یہ مشرق منکر ملحد دشمن دین اے محمد صلی اللہ علیہ وسلم تہ جلدی مچاوان تہ جلدی مچاوان کمچ برائی ہند عذاب قبل الحسنۃ بلائے کامیابی بروٹ یعنی ات مجھ اشار یم سات قرآن صرف نزول سپد احمد صلی اللہ علیہ وسلم پہ تم سامعین بوزنان ام پہ تمہ ہاوان یہ جنتچ وت یہ کامیابی تو کامرن ہز وت یہ آرام تو سکون تو اطمان قلب وت یہ تو مگر ام پہ تم مشرق ام نش سبق حاصل کرنے خطر ام کس پیغام سے لبیک کرنے بجائے تو پن زندگی سنوار بجائے کہ اسم یم اور ٹھٹ تو مزاق کران کران سم ونان ثک ونان عذاب انت سو عذاب کچھ یعنی رحمت یوان کن تت رحمت دک دیوان تت قدر کران بلکہ اللہ تعالی سنس عذابس تو قہرس دعوت دیوان دپان سہ عذاب کچھ تت ون ٹھٹ تو مزاق کر کر تھی کن اشار ون ویس تاجلون کا بھی سی اتے قبل الحسن اے محمد صلی اللہ علیہ وسلم تمن کن آمت رحمت پیغام ہیت تمن کن جنتچ وت عیان تم ظاہر کرنے خطر آمت ام پہ ویسان سارے حقائق مگر افسوس تعجب پہ مچاوان جلدی کمچ عذاب خطر بلائی نسبت بلائی بروٹ دپان عذاب گوس کامیابی بجائے ناکامی تو رسوائی یہ کیا وقت خلط من قبل ہم مسلات یل زن ہم بروٹ گزر گزرمتی عقوبت تک تو بی عذابک واقعات گزرمتی تاریخس من یعنی ہمیں معلوم یمن تاریخ مطالعہ تہ کران تمہ پتہ وچھن ہمن بروٹ تہ یتھی اقوام یتھی لکھ ہمو زن پیغمبر ہند قولن ہن قدر کر تمچ تعلیم تو دعوتس بے قدری کر مسترد کر ام پتہ دک دعوت ہند پہ عذاب کت عذاب کت ہمچنا وچھن پتہ یم سس عذاب آو تو تہند حال کیا بنو ہمچنا تہ وچھن وقت خلط من قبل ہم المصولات یل زن ہمن بروٹ گزرم ہم عقوبت تو سزک واقعات کتیا گزرمت چاہے قوم عادس پہ کیا سپود قوم سمود حشر کیا سپود نو علیہ السلام سن دشمن ہن کیا حال سپود حضرت موسیٰ سن دشمن فرعون تو حوالہ کت گئی نسنا پھٹ کت پہ تو حضرت ابراہیم علیہ السلام خلاف برسر پیکار نمرود تم سن پت پت پکوان حشر کیا سپود یہ سپود ہر وقت اے نبی صلی اللہ علیہ وسلم ات پہ تاریخی غور تہ کران وَإِنَّ رَبَّكَ لَذُمَغْفِرَةٌ لِّلنَّاسِ بے پز پہ تہد پروردگار انسان خطر مغفرت صاحب مغفرت بخشن بول مگر تیل یل زن تم ان تو بخشش منگن پن گنہن پہ نادم سپدن رجوع کر تم سے پروردگارس کن تہند خطر اللہ تعالیٰ پز پہ بخشن وول اللہ ظلم تہذ نافرمانی پہ یعنی تہذ نافرمانی تہذ نافرمانی باوجود تمہن بخشن وول مگر تک کی نارمز کی اصول کی قواعد کی ضوابط کی طور تو کی طریقہ یعنی پن خطن غلطیاں لغزشن تو خطن پہ نادم سپدت اللہ تعالیٰ رجوع کر معافی منگن سارے گنہن سپدا مغفرت بخشش یل انسان کفر پہ شرک پہ دار اسلام سن داخل سپد پتم ساری گناہ گئی ختم تو اللہ تعالیٰ چھ زو مغفرت ناس انسان خطر مغفرت وول وین ربک اللہ شدید العقاب مگر اتھ سی تہد پروردگار پتھ پہ شدید تو سخت سزا دن وول تہ اس لیے اگر یہ مغفرت تم سن مغفرت کس دامنس قدر کرن تمس کن پھیرن ام پتہ روزن بے شرکس کفرس ضد ہر درمی حسد تو بغزس پہ روزن قائم تو دین دشمنی پہ تل پز پہ تہد پروردگار شدید سزا دن وول سخت سزا دن وول تہ
وَيَقُولُ الَّذِينَ كَفَرُوا افسوس یمن کافرن برونٹھ کن چھ وان من مشرکن تہ منکرن برونٹھ کن چھ دینش تعلیم آسان طریقے سم ویسناونہ یوان مگر اور کیا چھ ونان اتھ پیٹھ غور کرنے بجائے تلا پوز ورتے تو دیانت دیر ہز سیت گزرت زندگی سود خرید ترت بدموشی تو بد کر نش کرتو اجتناب تو انسان ہند فلاح بہبودی خطر کرتو کام اللہ تعالی سنزی کرتو بندگی آخرت کی جواب طلبی ہند احساس کرتو پانس من اجاگر رشوت ستونی تو ملاوٹ ذخیرہ اندوزی تو سرکنی خزانہ کھرد برت ترتو انسان ہند خون چن نش اتو باز یم سات یم رچ تو اصل تعلیمات ان کن واتان یہ دل تچ گواہی کران دیوان پز کت رچ کت فلاح تو بہبودی ہن کت مگر ام پتہ کیا اور ون أس كيف مانو تشوك نبي؟ ژے کیٛاہ چھُنہٕ کانٛہہ موضا نٲزِل گژھان ژےٚ پٮ۪ٹھ یعنی وٕچھِو یِم تعلیٖمات رد کَرنُک چھُنہٕ وۄنۍ نِش کھان جوازٕے مگر توتہِ چھِ یِم ٹھٹھ تہٕ مذاقٕے کَران توتہِ اعتراضٕے کَران اعتراض برایے اعتراض یَتھ نہٕ کانٛہہ حقیٖقتٕے تٔتھۍ لیکھِتنَس اِشارٕ وَ کُل الَّتیٖنَ کَفَرُوا بیٚیہِ چھِ یِم مُنکِرِن حق مُنکِر لُکھ وَنان لَو لَا اُنزِل عَلَیْہِ آیَتٌ مِن رَبِّی کیٛازِ چھُنہٕ أمِس نے محمد صلی اللہ علیہ وسلم پٮ۪ٹھ کانٛہہ نِشانی کانٛہہ معجزا نٲزِل گژھان پنٛنِس پَروَردِگار سٕنٛدِ طرفہٕ اَتھ آو جواب دِنہٕ فرمٲیِو تُہۍ یِمَن نبی صلی اللہ علیہ وسلم کہِ اِنما انت مُنذِر ژےٚ پٔزۍ پٲٹھۍ چھُو تُہۍ ڈَراوَن وول تہٕ خبردار کَرَن وٲلۍ معجزٕ پیش کَرُن چھُنہٕ تُہٕنٛدِس اِختِیارَس منٛز سُہ چھُ ییٚلہِ تُہۍ اللہ تعالیٰ طاقت قوت بخشہِ تہٕ تیٚلہِ ہٲیِو تُہۍ بُنیٲدی طور چھَنہٕ تُہٕنٛز ذِمہٕ دٲری کانٛہہ مجبوٗر کَرُن ہِدایتہٕ خٲطرٕ یِتھ منٛز اَسہِ پوٚر تہِ البکرَس منٛز لا اِقراہ فی دیٖن دیٖنَس منٛز چھَنہٕ کانٛہہ زور زَبردٔستی کانٛہہ ہٮ۪کو نہٕ زَبردٔستی أسۍ دیٖنَس کُن أنِتھ تِکیٛازِ سُہ چھُ گۄناہ سُہ چھُنہٕ جایزٕے زَبردٔستی ہِنٛدۍ چھِ واریاہ طٔریٖقہٕ زٕ چھِ اَیان تہٕ واضح طٔریٖقہٕ اَکھ طٔریٖقہٕ گوٚو یہِ زِ کٲنٛسہِ تھاوو شرٛاکھ یا تَلوار ہٹِس پٮ۪ٹھ تَمہِ پَتہٕ ووٚنہوس ایٖمان کَر قبوٗل یا بندوٗق تھووُس ڈٮ۪کَس پٮ۪ٹھ دوٚپُس گۄڈنٮ۪تھ یِمَن نَتہٕ لاگوے بہٕ گوٗلۍ اِسلام ما چھِ رَوادار یِمَن زیادٕ تہِ نہ چھِ اِسلٲمی تاریٖخَس منٛز احمد صلی اللہ علیہ وسلم وقتہٕ پٮ۪ٹھ أزکِس دۄہَس تامَتھ یِژھ زیادٕ تہِ سَپدٲمٕژ اگر خۄدا رَخاس کٲنٛسہِ آسہِ کٔرمٕژ تٔمۍ چھُ گۄناہ کوٚرمُت تٔمۍ چھُ غلط کوٚرمُت اِسلام تٔمِس کَنڈٮ۪م کَران تٔمِس میلہِ تَمیُک سزا تِکیٛازِ یہِ زَبردٔستی لا اِقراف یہِ دیٖن کِس معاملَس منٛز چھَنہٕ زَبردٔستی بٔلکہِ کۄتہٕ بَنہِ رُشتہٕ مِل گٔے نیٖکی ہِنٛز وَتھ چھِ بٔدی ہِنٛز وَتھ نِش واضح سَپدٲمٕژ اِنسانَس چھُ پانہٕ اِختِیار دۄیو منٛز کۄس وَتھ کَرٕ بہٕ اِختِیار تہٕ پیغمبر سٕنٛز کٲم چھِ یِم حقایق واضح کَرٕنۍ أکِس اِنسانَس پٮ۪ٹھ ایٖمانچہِ وَتہِ ہِنٛز تہٕ کامیٲبی ہِنٛز ضمانت سُہ واضح کَرُن اَمہِ پَتہٕ تٔمِس سَمجاوُن کہِ شیطان سٕنٛز وَتھ اگر ژٕ اِختِیار کَرَکھ ژٕ کِتھ پٲٹھۍ گژھکھ بَرباد پَتہٕ چھُ اِنسانَس تام زِ سۄ کۄس وَتھ کَرِ اِختِیار پیغمبر چھُنہٕ داروغہٕ پیغمبر چھُنہٕ لوٗر یا چھانٛٹہٕ ہٮ۪تھ یا بندوٗق ہٮ۪تھ یہِ تٔمۍ ووٚن تہِ چھُ مٲنُن تہٕ یہِ تٔمِس زیادٕ تِہُنٛد طٔریٖقہٕ چھُ اَکھ جبرُک طٔریٖقہٕ چھُ اَکھ بندوٗق یا تَلوار بیٛاکھ جبرُک طٔریٖقہٕ چھُ یہِ زِ کٲنٛسہِ ہاوو تِم موجات زَبردست موجات سُہ کَرون مجبوٗر ایٖمان کہِ ایٖمانَس پٮ۪ٹھ قٲیِل سَپدَن خٲطرٕ یہِ چھِ نفسیتہِ زَبردست ہُہ گٔے فِزِکَل جِسمٲنی زیادٕ تہِ یا جبر تہٕ یہِ گوٚو نفسیتہِ جبر قۄرانِ شریٖف نہ چھُ ہُمہِ جبرُک قایِل نہ چھُ ییٚمہِ جبرُک قایِل قۄرانِ شریٖف تَتھ جواب دِوان یِم چھا وَنان موجزٕ اگر اللہ تعالیٰ تی مقصوٗد آسہِ ہے زِ سٲری گژھِ ایٖمان اَنٕنۍ تیٚلہِ کَتھ چھِ موجزَے ہاوُن تیٚلہِ کَتھ چھِ پیغمبرٕے سوزٕنۍ تیٚلہِ کَتھ چھِ اولیا یَتھ دُنیاہَس منٛز سوزٕنۍ تَتھ چھُ قۄرآن چھُ وَنان اگر اللہ تعالیٰ تی منظوٗر آسہِ ہے یا وٕنکٮ۪س تہِ اگر سُہ یژھِ وَإِذَا أَرَادَ شَيْئًا أَن يَقُولَ لَهُ كُن فَيَكُون ییٚلہِ اللہ تعالیٰ کُنہِ چیٖزُک اِرادٕ فرماوان چھُ سُہ چھُ تَتھ کُن وَنان بَن تہٕ تی بَن سُہ اگر یژھِ وٕنۍ کہِ بٔنِن سَتوَے عرب لُکھ دُنہِکۍ موٗمِن موٗمنہِ کامِل اَکہِ سیٚکَنٛڈ پَتہٕ آسَن سٲری موٗمِن مگر تیٚلہِ ما سَپُد ییٚمہِ دُنیاہکہِ تخلیٖقُک مقصد پوٗرٕ اِنسان یہِ ما روٗد تیٚلہِ دارُل اِمتِحان نیکَس بَدَس منٛز روٗز کانٛہہ فرق تہٕ اِنسانَس ما آو آزمٲیِش تہٕ اِمتِحانٕے کَرنہٕ تہٕ کامیٲبی تہٕ ناکٲمی ہُنٛد پَتہٕ سبق دِنہٕ تٔمِس اِسلیے ییٚتِنَس یِوان وَنہٕ وَ کُلُ لَتیٖنہِ کَفُر بیٚیہِ چھِ یِم کٲفِر لُکھ وَنان لَو لَہ اُنزِلہ علیہِ آیَتُ مِن رَبِّی کیٛازِ چھِنہٕ أمِس پٮ۪ٹھ پنٛنِس پَروَردِگار سٕنٛدِ طرفہٕ نٲزِل گژھان کانٛہہ نِشٲنی کانٛہہ معجزہ نوٚن معجزہ تہٕ اِنما انت مُنذِر نبی صلی اللہ علیہ وسلم یِم ؤنِن گٔژھِن وَنان تُہُنٛد ذاتے بذاتہِ خۄدا معجزٕ چھِ تُہُنٛد یہِ قۄران یُس تُہۍ پیش کَران چھِو کَلام یہِ چھُ بذاتہِ خۄدا معجزٕ تُہُنٛز زِندگی ہُنٛد اَکھ پہلوٗ چھُ عیام معجزٕ اَمہِ پَتہٕ چھِ یِم معجزٕ وَنان تہٕ سُہ یِم معجزٕ یِم وَنان چھِ خۄدا تعالیٰ چھُنہٕ تِمَن معجزَن ہِنٛدۍ ذٔریعہِ یِمَن مجبوٗر کَرنہٕ خٲطرٕ تیار کیٚنٛہہ تہِ تِمَن کیٛاہ کَرِ مجبوٗر ایٖمانَس پٮ۪ٹھ اَننہٕ خٲطرٕ اِنما انت مُنذِر تُہۍ چھُو پٔزۍ پٲٹھۍ خبردار کَرَن وٲلۍ تُہۍ کٔرِو خبردار تُہۍ ڈَرٲیِو کٔمۍ اَنجام بَدلہِ نِش یِم پَتہٕ راے حقَس پٮ۪ٹھ پَکناونہٕ خٲطرٕ مجبوٗر کَرنَس پٮ۪ٹھ چھِو نہٕ تُہۍ نہ معموٗرٕے تہٕ نہ تَمیُک مُکلف
وَلَكُلِ قَوْمٍ حَاد ہر کُنہِ قومہٕ خٲطرٕ چھُ یہِ حادِت رحبر تہٕ اے محمد صلی اللہ علیہ وسلم تُہۍ چھُو یِہِنٛدِ خٲطرٕ رحبر تُہۍ چھُو قیامتَس تانۍ یِنہٕ والٮ۪ن خٲطرٕ حادِت رحبر رحبر سٕنٛز کٲم چھِ وَتھ ہاوٕنۍ نَستہِ منٛز رَز کٔرِتھ یا ۂٹِس منٛز ہانٛکَل کٔرِتھ تہٕ تَمہِ پَتہٕ کھکھٕر دِتھ پَکناوُن اَتھ راہِ حقَس پٮ۪ٹھ سۄ چھَنہٕ پیغمبر سٕنٛز کٲم کینٛہہ تہِ پیغم چھِ حادِت رحبر ییٚتہِ نَس آو ضِمنی طور یہِ تہِ وَننہٕ وَلہِ کُلہِ قومہِ ہُنٛد ہر کُنہِ قومَس کُن چھُ اللہ تعالیٰ حادی رحبر رہنما حادی مطلب گوٚو نبی تہِ حادی مطلب گوٚو نبی سُنٛد پیغام برونٛٹھ کُن واتناوَن وول یعنی نایِب یعنی نبی نبی سٕنٛدۍ نایِب نبی سٕنٛدۍ تعلیٖم واتناوَن وٲلۍ یِم چھِ ہر کُنہِ قومَس کُن آمٕتۍ سوزنہٕ اَمی یِم یہِ تہٕ بیٚیہِ یِتھُے یِم زَن قۄرآن شریٖفَس منٛز کینٛژھن جایَن یِم آیات بیان آمٕتۍ کَرنہٕ اَمہِ نِش چھِ علماہَن ہُنٛد اَکھ جماعت یہِ واضح کَران زِ دُنہِکِس ہر کُنہِ قومَس ہر کُنہِ خٕطَس ہر کُنہِ علاقَس کُن چھُ اللہ تعالیٰ تاریٖخَن مُختلِف اَدوارَن پٮ۪ٹھ نبی یا تِہِنٛدۍ نایبیٖن ہِدایتہٕ خٲطرٕ ہِدایتٕکۍ علمبردار بٔنِتھ سوٗزمٕتۍ ییٚمہِ مُطٲبِق زَن ہِندُستانی علماہَن ہُنٛد اَکھ جماعت چھِ اَمہِ یِموٕے آیاتَن ہٕنٛز اِستِدلال کٔرِتھ تحقیٖق کَران کہِ یَتھ دُنیا یَتھ ہِندُستانَس منٛز تہِ چھِ زمانہِ قدیٖمَس منٛز اَمبِیا آمٕتۍ گژھن آسٕنۍ آمٕتۍ تَمہِ پَتہٕ تِم کینٛژھن یِم زَن ییٚتہِ مشہوٗر معروٗف شخصیت چھِ ہِندوٗ دَرمَس منٛز تِمَن مُتعلِق تہِ کینٛہہ قایِل خبر تیٚلہِ آسَن تِم تہِ وقتٕکۍ نبی مگر چوٗنٛکہِ أسۍ چھِ وٕچھان حضرت موٗسیٰ تہٕ حضرت عیٖسیٰ سٕنٛز تعلیٖم روٗز نہٕ پنٛنہِ اَصٕل صوٗرتَس منٛز موٗجوٗد حالانٛکہِ تِم چھِ حضرت صلی اللہ علیہ وسلم برونٛٹھ اِمِجیٹ تِمَن برونٛٹھ تہٕ یِم زَن ساسہٕ بٔدۍ ؤری برونٛٹھ آسَن آمٕتۍ تِہِنٛز تعلیٖم کَتہِ روزِ صحیح فارمَس منٛز اِسلیے چھِ أمِس تِم یِتہِ اِستعمال کَران کہِ ہِندُستان ٲسِنۍ یا چیٖن ٲسِن باقٕے ممالِک ٲسۍتَن دوٗر اُفتاد ممالِک یوٗرَپ ٲسِنۍ یا باقٕے جایہِ تِمَن کُن تہِ آسہِ اللہ تعالیٰ پَنٕنۍ تاریٖخَن مُختلِف اوقاتَن تہٕ اَدوارَن منٛز حادی تہٕ رحبر رہنما نبی یا تِہِنٛدۍ نایبیٖن سوٗزمٕتۍ اَمہِ پَتہٕ یِوان بیان کَرنہٕ اللہُ اللہ تعالیٰ چھُ یہِ عالمو زانان ما تحمِل کُلہٕ اُنسا تہٕ یہِ کینٛژاہ للناوان چھِ اَکھ خاتوٗن یعنی پنٛنِس شِکمَس منٛز یعنی کَنسیٖو ییٚمہِ ساتہٕ سُہ بَچہِ کَرِ تَمہِ پَتہٕ سُہ کیٛاہ بَچہِ چھُ تٔمِس یَتھ شِکمَس منٛز یوٗٹرَس منٛز بَچہِ دانہِ منٛز سُہ چھُ اللہ تعالیٰ زانان یہِ چھَنہٕ کٲنٛسہِ پَتہ اَمہِ نِش اوس کینٛہہ علماء تہِ یا کینٛہہ عام اِنسان تہِ وَنان أسۍ چھِ یَکدَم گژھان توجوٗ یَکدَم کہِ یہِ چھا بَچہِ لٔڑکہٕ چھا کِنہٕ کوٗر چھِ تہٕ اَمہِ نِش چھِ أڑۍ وَنان پَنُن تَتھ مطلب آزٕے نَنان چھِ سٮ۪کٕس ڈِٹٔرمِنیشَن ٹٮ۪سٹَن ذٔریعہٕ برونٛٹھٕے نَنان بَچہِ چھا مطلب یہِ چھا لٔڑکہٕ کِنہٕ کوٗر چھِ تہٕ مگر تیُتُے یوت چھُنہٕ مُراد ییٚمہِ نِش مُراد چھُ ہر کانٛہہ چیٖز اللہ تعالیٰ یعنی گۄڈنٮ۪تھٕے چھُ تَمہِ ساتہٕ ہیٚکہِ اَکھ ڈاکٹر چاہے سونوگرٛیفی اَلٹرٛا ساوُنٛڈ کٔرِتھ یا اٮ۪م آر آی یا بَدَل یِم زَن اَمِکۍ سٮ۪کٕس ڈِٹٔرمِنیشَن ٹٮ۪سٹ چھِ یِم زَن پرٛوہِبِٹِڈ چھِ قانوٗنی طور چھِ تِم جُرُم اِخلٲقی طور تہِ چھِ تِم جُرُم اَکھ یہِ چھِ اِخلٲقی جُرُم یہِ برونٛٹھٕے نٔنراوُن تِکیٛازِ دُنہِکِس یَتھ خٕطس منٛز چھِنہ زَنانَن سۭتۍ ظُلم تہٕ جبر سَپدان تَمہِ موٗجوٗب چھِ اَکثر یَژھان کوٗر گژھِنۍ زینہِ تہٕ اٮ۪بارشَن چھِ یِوان کَرنہٕ یا زَبردستی اِسقاتہِ حمل یُس زَن اَکھ اِنتِہٲیی ناقٲبلہِ معاف جُرُم چھُ شریعت کہِ طور قانوٗن کہِ طٔریٖقہٕ تہِ تہٕ اِسلٲمی نۄقطہٕ نظر تہٕ سَمٲجی طٔریٖقَس منٛز تہِ خیر میون مطلب چھُ اگر وۄنۍ سٮ۪کٕس ڈِٹٔرمِن تہِ گژھان چھُ یہِ چھُ تَمہِ ساتہٕ تَتھ سِٹیجَس پٮ۪ٹھ ڈِٹٔرمِن گژھان ییٚمہِ ساتہٕ زَن تِم سٮ۪کٕس آرگَنٕز آسَن پَنٕنِس اِبتِدٲیی فارمَس منٛز ظٲہِر گٔمٕتۍ نموٗدار کُلہِ شَکلہِ منٛز گٔمٕتۍ چاہے بِلکُل اِبتِدٲیی اَندازَس منٛز یا پَتہٕ پوٗرٕ شَکلہِ منٛز اَدٕ نَنہِ چھا لٔڑکہٕ یِتھ کِنہٕ کوٗر چھِ مگر اللہ تعالیٰ چھُنہٕ تَمہِ ساتہٕ تہِ یوت زانان اللہ تعالیٰ چھِ تَمہِ ساتہٕ تہِ زانان ییٚمہِ ساتہٕ سپرم تہٕ ایٚگ فیوٗز گوٚو یا ییٚلہِ فیوٗز گژھنہٕ اَسہِ پانہٕ ؤنۍ کہِ شِکمَس منٛز چھا بَنیٛا اَتہِ لٔڑکہٕ کوٗر چھا زٮ۪نہٕ واجٮ۪ن کِنہٕ نیٚچوٗ چھُ سُہ چھُ تَمہِ ساتہٕ تہِ زانان ییٚمہِ ساتہٕ کٕہٕنۍ چھُ زانان آسان تَمہِ ساتہٕ کَرو سٮ۪کٕس ڈِٹٔرمِنیشَن ٹٮ۪سٹ وُنہِ چھُ سپرم تہٕ ایٚگ فیوٗز گژھنَے یہِ کُس وَنہِ زٮ۪نہٕ وول کیٛاہ چھُ تہٕ بیٚیہِ چھِ بیٛاکھ کَتھ زَنان اَمہِ نِش چھُنہٕ مُراد تیُتھ یہِ کوٗر تہٕ نیٚچوٗ اَدٕ حظ وۄنۍ نَنیو سٮ۪کٕس ڈِٹٔرمِنیشَن ٹٮ۪سٹ سۭتۍ زٮ۪نہٕ واجٮ۪ن چھا کوٗر کِنہٕ نیٚچوٗ مگر یہِ کُس ہیٚکہِ ڈِٹٔرمِن کٔرِتھ یہِ علم چھا وٕنیُک تام کٲنٛسہِ یُس یہِ بَنہِ بَچَس سُہ شِکمَس منٛز بَنان یہِ چھا ایلبٲٹ آینَسٹیٖنَس ہیوٗ بوٚڑ عظیٖم ساینٹِسٹ بَنَن وول کِنہٕ ڈاکوٗ مان سِنٛگِس ہیوٗ اَکھ بَدماش چھُ بَنَن وول یہِ چھا نوزب اللہ تعالیٰ سٕنٛدۍ فِرعونَس ہیوٗ کانٛہہ اِنسان یَتھ دُنیاہَس منٛز یِنہٕ وول کِنہٕ موٗسیٰ علیہ السلام سٕنٛدۍ خصلتُک اِنسان چھُ بَنَن وول یہِ چھا ؤلی یُس زَن یِنہٕ وول چھُ یَتھ دُنیاہَس منٛز کِنہٕ مُجرِم تہٕ باغی یہِ کٔمِس پَتہ یہِ چھا مطلب عاقل تہٕ فٔہیٖم اِنسان کِنہٕ بے وقوٗف تہٕ احمق تہٕ نادان یہِ کَتہِ چھِ پَتہ اللہُ عالم اللہ تعالیٰ چھُ زانان اگر یِمو منٛز کانٛہہ چیٖز ہیٚکہِ عقلہِ ہُنٛد نۄقص آسہِ یا کانٛہہ یا ڈِفیکٹ آسہِ جینِٹِک ڈِفیکٹ آسہِ سُہ ما گژھِ ڈِٹٔرمِن مگر سُہ تہِ چھُ
انسان صرف تک سٹیجس پہ ہاں ڈٹرمن کر یل زن سہ مینیفیسٹ آس گومت یعنی ظاہر آسی چاہے ابتدائی مرحلس مز ظاہر گومت مگر اللہ تعالی تم سات زانان یم سات تمیک ظہوری آس گومت شکمس مز سہ تم سات زانان تو یہ علم کمس ہے اللہ عالم اللہ تعالی تک سہ خالق سہ مالک سہ رب سہ پروردگار سہ شکمس مز بچہ بناوان یہ موجہ بناوان ماج ہند کیا رول بچہ بننس مز مال سن کیا رول تو دچن کھور باقی یل ہند رول تو باقی انسان ہند رول کیا ات مز کہین بلکہ ماجہ پتہ میان اندر کن کم تبدیلی گھن بتدریج سلسلہ علقہ گڈ نطفہ تم پہ علقہ پہ مدگا پہ اظام پہ لحم یہ مختلف مر یہ کت پتہ کہ کت مرحلس پہ کیا اندر کن گھن یعنی بنو اک کنسپشن گو فرٹلائز ایگ بنو تو بنو اوم بنو ون یا زائگوٹ زائگوٹ کت من بنو پہ مارولا مارولا کت من بنو بلاسٹیولا بلاسٹیولا پہ کت من گئی ڈویژن بے دستور ام پہ آرگنوجینسس کت من کت من ہن نک نک آرگنز ات من بنت اچھ تو کان تو دل ہوں ٹچ بٹن ہی بنن اندر کن ماجہ معلوم یہ یل ماجہ معلوم مالس کت گئی پتہ یل مالس پتہ باقین کت گئی پتہ تو ات من ڈاکٹر وچان وہ وچ ڈاکٹر تم سند رول کیا ڈاکٹر سہ ڈاکٹر بناوان سہ ہاں تمس یور دت تو تمہیں پہ آپرو تمس یور چیز یہ بنا بنا وول کس ہنگ تو منگ من گھے اس پتمو ساس بدو لچھ بدو ورے پہ یہ عمل گسان بیس منصب پروگرام مطابق پروگرام بچہ زیوان تمس تمام تم اعضا یم زن مے مز اکس اڈلٹ انسانس مز مگر کت لکٹس فارمس مز تمس دل تہ دل کوتاہ بوڑ انداز کر بکوچ تہ تم بکوچ کتہ لکچہ امس انسانس مز کل تہ تان تہن ماز شیشور سر مگر کت سو یہ کت قدرت اللہ تعالی سن عظمت عظیم عظیم نشانیہ یہ کت سسٹم یہ کت سسٹم ام سی بچس چین وقت دود دن ام سات دود یہ چین وقت ٹھہ دن یہ کم ہچنو یہ ٹھہ دن یہ ہچنوا ماجہ کن مل کن ڈاکٹرن کن کن جینٹسٹن کن کس فلاسفرن تو سکالرن یہ کم ہے نت اگر دود تس ہر کھانا چیز اس یت مز انسان سن ساخت آسے اس بہت تہ عرض کران انسانس آسے کرہن ماز تہ مگر یہ آپ نبر کن الوند تیل کیا حال آسے بکوچ آسن تم آسن حالین دون اکھ بکوٹ یپ بیاکھ بکوٹ یپ اچھ آسن برابر مگر آسن کلس پہ یت نس آسن اچھ ات سن جائے آسن کھور کھور چہ جائے آسن ات ات تہ آسن کھور تم مانو برابر مگر یم گنڈ آسن نہ کہین یم جوائنٹس آسن نہ کہین یہ ایلبو جوائنٹ آسن یا نی جوائنٹ آسن یم پھیکن جوائنٹ تیل کیا آسن نرے آس یہ یم آس یت روزت گمت شستر کھنج زہ تو امس انسانس کیا حال بنہ یہ بچہ کت آس یہ زیوی کت پہ تو ام پہ نشونما کت من گھے یہ کس بنان دل تتنس یتنس یس زن دل ساروی کھت بہترین جائے روزن یہ کن تو تھوا کنس البرٹ آئنسٹن سٹیفن ہاکنگن کورا یہ ات من سا برنارڈ جولین سن کھا رول یم زن ہارٹ ٹرانسپلانٹ کور گوڈنیک کم سند رول چھ یہ دل اتنسی اکس محفوظ ات اندین کور کارڈیل کورنگ یس زن تس من فلوڈ تاکہ ایکسٹرنل شاک نش محفوظ تھونے خاطر یہ کت پہ یم بکوچہ یم کتم ورک کران یہ ہر تنگ ام پتہ وچھو تھی یہ بچہ کتہ تشریح چھ ناممکن تشریح بیان کران تمس قرآن صرف ونان اس پور سورہ آل عمران مز ہو الذی سہ سی یہ سویر کم زن تہ شکل صورت بناوان سواران سجاوان فیل ارحام مجدن شکمن مز کیفہ یشا یت من سہ یسان ات مز کانس ہند رول چھ ام پتہ یم سات یہ بچہ زاو دود چون ام پتہ کرو انداز دہ منٹ گئی اوڑ گھنٹ گو پیشاب کران لوکٹ پیشاب تو بوڑ پیشاب یہ وچھو مشینری کتا افیکٹو چھ دود دنیا مز مان ساروی کھت صاف تو شفاف ترین غذا ام کھت دو اگر کس ون دم یہ دود ہو صاف دود ام پتہ ون تو یہ پیشاب ام کو یہ کمس درو یہ کس مشین دنیا مز دود پاو دم اس دپس ام مز کڑ یورین یوریا تو یورک ایسڈ ام مز کڑ پیشاب ہیکیا کھا کڑت ام پتہ امی مز فضل یعنی بوڑ پیشاب تو کمہ مز یعنی انداز کر یہ کس افیکٹو مشین اس اندر کن چھان لاگان بچس جسمس مز سی چیز تھوان امس دود مز اس امس نشنما خاطر ضروری اگر ات مز کھانا پوائزنس سبسٹنس یوریا یا یورک ایسڈ ایکسس مقدارس مز یا فضلات یم زن انسانس تکلیف ہکن واتن تمن چھان دت نبر کڑان یہ کس ات مز کم سند رول تو کتہ تشریح گھہ مختصر وقت مز اللہ اللہ تعالی یہ علم زانان ما تحمل کل انسا کیا ہیت شکمس مز اک
خاتون اک فیمیل وما تغیز الارحام ولا تزداد وما تزداد بی سوی زانان یہ کیا ساعت یہ من یوٹرس یا بچ دان مز گسان چھو کمی بیشی یعنی فلکچویشنز بیٹس کت مجھ گسانت کت مجھ ات پریگننسی مز کم چینج کم تبدیل چھ گسان یہ کس زانان ماجی چھن پانس پتہ تو ڈاکٹرس کر گئے پتہ تمس وچھن میشنری ست اگر وہ وچھن تو تم سن رول کیا تھا تمس سو کیا تم کنٹرول ایکٹیویٹیز کرت سو کیا انڈیوس کرت کان چیز بلکہ مشاہدہ کرت تو وہ کل شین ان دہو بھی مقدار ہر کان چیز تم سن مقدار ان میں ون عرض کر کرہ نماز کا اتنا سوتے اتنا سی تو تا جائے تیت سی ہن تیت اگر کرہ نماز اچ بورڈ تل کیا بنی مس بچس اگر دل اس یہ نٹ بجائے یوتا بورڈ الون تم یہ بچ کیا دیر زند روزت یا لوکٹ اس یا یاد جائے یوس چیز اس سو وہ کل شین ان دہو بھی مقدار ہر کان چیز تم سے مقدار مطابق پری ڈیٹرمنڈ کوتا کیا گسا سن عالم الغیب و شہادہ سو چ غیب تہ زانان تو ظاہر تہ زانان تمس کان چیز چھپت تو عیان تہ ظاہر الکبیر المتعال سو تھوت بوڑ شان وول خدا سوئی یو زن امہ طریقہ تخلیقی کارنامہ انجام دیوان چھ سوا تم سن خطر یکساں یعنی اللہ تعالی سن خطر برابر من کو من اثر القول چاہے تہ مز یس تہ کان کت چھپائے چوری پٹ کرتن و من چہر بی یا اعلانیہ کرتن کان کت تو اللہ تعالیٰ سن یکساں یہ انسانس نش بہ کر بڑ کت تھی بوزو بہ سوچ دلس مز تھی مز ان تھی کرو کت بڑ تو بہ ہک بوزت کن جائے ٹیلی ویژن ذریعہ ہک نا بوزت مگر کن جائے ہک بوزت مگر دلس مز تم ہک بوزت مگر اللہ تعالیٰ کن چھ منسوب کرن یم انسانی لمیٹیشنز حد بندی اللہ تعالیٰ زانان تم سن خطر یکساں تو برابر من کم من اثر القول اس تہ مز کا سا زن ژوری پہ کت کران یا قول کران یا رائے قائم کران ومن چہرہ بہ یا اعلانیہ تو جہری کران ومن ہوا مستقفم بلائل بی سو تی تہ زانان یہ کی سا رس مز چھپت یہ کی سا رس مز چھپت تو بی تی تہ زانان و سارے بمبی نہار یا دہس مز نون ظاہر سہ تی زانان تمس نش کا فرق چھ کا چیز سہ تہ سہ عالم الغیب و شہادہ تو ام پتہ لہو معقبات من بین یدی و من خلفی امس یعنی انسان زاو انسان پید گو یتھ انسان زاو یتھ دنیا مز آو بیان سپدان اللہ تعالیٰ سن قانون مطابق امس آسان محافظ فرشتہ فرشت یہ بتدریج یہ وارے وارے اللہ تعالیٰ سن قانون مطابق ام سن حفاظت خطر حفاظت مز معمور پتہ تہ دبو تہ یحفظونہ یم زن امس حفاظت کران من امر اللہ اللہ تعالیٰ سن حکم پنہ اختیار چھ ملائے کران اللہ تعالیٰ سن حکم سہ امس انسان سن حفاظت کران بچپن پہ موتس تام یعنی یہ یت پہ دلیل مرت ہیک نہ یوتھ سا اللہ تعالیٰ سن یژھن آس امس مثال دم بہ یہ اک سیکورٹی رنگ یت من تھی وچان وی وی آئی پی آز کل نام نہاد وی وی آئی پی تمن زڈ سیکورٹی یا زڈ پلس سیکورٹی یا زڈ پلس پلس سیکورٹی سٹیٹس کس بنیاد پہ یا امریکن پریزیڈنٹ سندس لیول پہ ہوائی سیکورٹی تو سیٹلائٹ پہ واچ کران ہیلیکاپٹر تو گن شپس پیٹ پکان زمین تہ راڈار تہ جیمر تہ لگت سیکورٹی تو یم سا یہ سیکورٹی یہ امس بظاہر تحفظ فراہم کران یم سا اکس وی وی آئی پی ایس سیکورٹی وڈرا سپز یم سا سیکورٹی ہٹاونہ آئے یہ ولنریبل بنان یعنی یہ ہیک کن سات اٹیکس مز ہت تو ختم گھت یتھے پہ اکس انسان سن اللہ تعالیٰ قرآن شریف ونان اکس انسانس تہ یم سات پائے پودہ گھان تت پہ امس اک سیکورٹی رنگ ملائکن ہند پتہ تہ بتھ یم امس مرنے بروٹ مرنے دن اس نا ونان فلان گو جہاز مز گو ایکسیڈنٹ یتہ مود مگر اک معصوم بچہ گلاب پہ پیوت پتہ تمس گو نا کہین سہ مر کت پہ تمس نا ہمن گو سیکورٹی رنگ وڈرا امس ہو سیکورٹی ملکن سیکورٹی قائم یتھے وہ ہر وقت ہر لحاظ ہر معاملس من زندگی ہند پہلوس مز سیکورٹی اس لیے یہ ہم دن تمس مرن مرن بروٹ بلکہ وقت مقررس پہ ام پتہ موت کیا گو موتک مراد یم سات اللہ تعالیٰ سن اذن ست ملائکن ہند سیکورٹی وڈرا گسان یم سات واپس آئی نین آئے یکدم کلیپس گسان تو یہ فوت گسان یہ سسٹم تو بیچ یت سی ون سہ ملائکت مجھ لہو موقع بات تم وار وار ات متعلق حدیثن بیان آمت کر کہ دہس ملائک آسان کہ انسان سن حفاظت پہ شامس تمہ گا چینج آف گاڈ
تبدیلی گژھان بیاکھ جماعت چھِ یِوان عصر وقتہٕ تہٕ بیٚیہِ فجر وقتہٕ چھِ تبدیٖلی یعنی چینٛج آف گاڈ گژھان تہٕ یہِ چھُ اللہ تعالیٰ سٕنٛز عظمتُک تہٕ اکھ قانوٗنُک اکھ انداز یتھ دُنیاہس منٛز نافِظ. بیٚیہِ ملایکن مُتعلِق تہِ آو تاکہِ شِرک گوٚژھ نہٕ تِمن کُن محفوٗظ سب منسوٗب گژھُن تمی سپدان بیان کہِ تِم چھِ حِفاظت کران ملایک بے امر اللہ مِن امر اللہ اللہ تعالیٰ سٕنٛدِ عزتہٕ حُکمہٕ سۭتۍ اِن اللہ لا یُغیر ما بِقوم. پٔزۍ پٲٹھۍ چھُنہٕ اللہ تعالیٰ کُنہِ قومٕچ حالت بدلاوان کینٛہہ تہِ. اِن اللہ لا یُغیر ما بِقوم پٔزۍ پٲٹھۍ چھُنہٕ اللہ تعالیٰ کُنہِ قومٕچ حالت بدلاوان حتا یُغیر ما بِأنفُسِہِم یوٚتام تِم پَنٕنۍ حالت پانہٕ تبدیٖل آسان کَران. یعنی اگر اللہ تعالیٰ ہَن کُنہِ قومَس اِنسانَس یا جمٲژِ نعمت رحمت عطا کٔر تہٕ اللہ تعالیٰ چھُنہٕ تِم رحمت نِوان یوٚتنَس تامَتھ نہٕ اَکھ اِنسان پانَے تِمَن رحمتَن بے قدری کَرِ تَمہِ پَتہٕ پَنُن پان زحمتَس تہٕ لانتُک وۄمیدوار بَناوِ. یا یِتھَے پٲٹھۍ اگر کٲنٛسہِ اِنسانَس پٮ۪ٹھ پھٹکار آسہِ اللہ تعالیٰ سُنٛد سُہ ہیٚکہِ نہٕ کانٛہہ چھیٖنِتھ یوٚتنَس تامَتھ سُہ تَمہِ نِش تایب گٔژھِتھ تہِ اَدے سُہ چھیٖنہٕ ییٚلہِ پانَس پَنٕنۍ حالت چاہے فرد آسہِ یا قوم آسہِ یوٚتانۍ تِم پنٛنِس پانَس منٛز پانَے تبدیٖلی اَنان تہٕ اللہ تعالیٰ چھِ پَتہٕ تِمَن رحمتُک اُمیدوار بَناوان. وَیدا اراد اللہ بہِ قومِن سُہ آ ییٚلہِ اَکھ ییٚلہِ اللہ تعالیٰ کُنہِ قومَس مُتعلِق بُرٲیی ہُنٛد یا سزہُک یا عذابُک فٲصلہٕ کَران چھُ اِرادٕ کَران چھِ فلاں مرد اللہ تہٕ پَتہٕ چھِنہٕ تَتھ آسان ہَٹنٕچ کانٛہہ صوٗرت یعنی کانٛہہ دُنیُک طاقت ہیٚکہِ نہٕ تَتھ ہَٹٲوِتھ یا رُکٲوِتھ. وما لہم من دونہ من وال نہ ہیٚکہِ تِمن اللہ تعالیٰ ہَس مُقابل کانٛہہ تہِ معاوِن یا مَدَدگار ٲسِتھ یُس زَن تِمن اللہ تعالیٰ سٕنٛز قہر نِش ہیٚکہِ بَچٲوِتھ. ہُو اللدی سُہ چھُ سُہ خۄدا یعنی اللہ تعالیٰ یوٗریکُم البرق یُس زَن تۄہہِ ہاوان چھُ گَرٕچ چمک بِجلی ہاوان چھُ یعنی آفتابٕچ گَرٕچ چمک یُس زَن گَرٕ چمک گَگراتہِ وُزمَلَن ہٕنٛز گَرٕچ چمک ییٚمہِ ساتہٕ ہاوان چھُ اَتھ منٛز چھُ خوف تہِ آسان یعنی لَرزٕ تہٕ ترٛٹھ گٔژھنہٕ پیٚنۍ آب گوٚژھ ہیٚرِ وَسُن تِتھ پٲٹھۍ یُس زَن یِرنہِ سٲرسٕے تہٕ سیلابُک پیش کھیما بَنہِ بُربٲدی ہُنٛد سامان ہیٚتھٕے تہٕ مگر سۭتی چھُ وۄنۍ تَما اَتھ منٛز اَکھ اُمید تہِ آسان اللہ تعالیٰ سٕنٛز رحمتٕچ اللہ تعالیٰ سٕنٛز خزانہٕ ہِنٛز دروازٕ یَلہٕ گژھان یہِ چھُ اللہ تعالیٰ زانان تہٕ کٔمۍ سٕنٛدِ خٲطرٕ آسہِ زحمت کٔمۍ سٕنٛدِ خٲطرٕ آسہِ رحمت. وۄنۍ یُن چھُ اوس صحابَس سِکال بیٚیہِ چھُ سُے پَکناوان گوٚبِس اوٚبرَس یعنی ہوا یُس زَن اوٚبرٕ تہٕ آبہٕ ٲبی بُخارات یُس لبریز آسان چھُ لَچھِ بوٚد کَرور بوٚد ٹَنہٕ آب ہٮ۪تھ چھُ آسان ہوا وٕنکیٚس مونسوٗن ہوا چھُ پَکان آسان یہِ کِتھ پٲٹھۍ سَمَن آفتاب کہِ حرارتہٕ چھُ زٔمیٖن یا سَمنٛدرَس گرٛٮ۪کھ لَگان آب چھُ گرم تَتھ چھِ بُخارات بَنان اَمہِ بُخارات کھٔتۍ ہیوٚت بُخارات کیٛاہ گوٚو تِم گٔے آبٕے زَرٕ آبٕکۍ زَرٕ چھِ آسان بُخارتَن شَکلہِ منٛز تہٕ یہِ أتھۍ یہِ چھُ آسان کَرورٕ بوٚد اَربہٕ بوٚد ٹَنہٕ وَزنہٕ ہوا چھِ تُلان اَمہِ پَتہٕ کھالان ہیوٚر کَتھ آبَس کَرور بوٚد ٹَنہٕ ٲبی بُخارَتَن کٲنٛسہِ پٮ۪ٹھ آبَس کھالان ہیوٚر یوٚتنَس تام ہیٚرِ کَنہِ ییٚلہِ دوٗر واتان پہاڑَن پٮ۪ٹھ تھوٚد آسمانَس کھَسان تَمہِ پَتہٕ تِمَن مُنجمِد کَران یعنی فرٛیٖز کَران تَمہِ پَتہٕ تِمَن کَنڈَنسیشَن گژھان سۭتی پرٛیسِپِٹیشَن تَمہِ پَتہٕ روٗد شیٖن یا ڈوٹھ وَسان یہِ کِتھ پٲٹھۍ چھُ یَتھ منٛز وَنان چھِ کیٚنٛہہ ساینٹِسٹ أکۍ سُنٛد چھُ مےٚ مقول یاد سُہ چھُ وَنان آز چھِ أسۍ وٕچھان کہِ آسمان پٮ۪ٹھ چھِ بٲرِش وَسان بیٚیہِ اَتھ چھُ ضروٗری بَنان ییٚلہِ آسمان روٗد چھُ زٔمیٖن چھُ ہر کُنہِ چیٖزَس پانَس کُن کھینٛچان اس لیے ییٚلہِ ہُرے ہیٚرِ روٗد پیٚیہِ سُہ کوٚت گژھِ سُہ ما کھسہِ ہیوٚر تَتھ چھُ وَسُن بۄن کُنُے مگر حیرت انگیز کارنام چھُ یہِ روٗد یا یہِ آب کِتھ پٲٹھۍ کھوٚت ہیوٚر یہِ ما چھُ ہیٚری وَسان یُس زَن سُہ بۄنہٕ پٮ۪ٹھ کھَسان یُس اَسہِ روٗد چھُ دَسُن آبُک سَمنٛدر ہیٚرِ مگر سَمنٛدر ییٚلہِ پھوٚٹ سُہ وَسہِ بۄن آب مگر تَمہِ کھۄتہٕ بوٚڑ کانٛہہ اَہم چیٖز چھُ یہِ ٲبی سَمنٛدر کِتھ پٲٹھۍ چھُ زٔمیٖنہِ پٮ۪ٹھ آسمانَس کھَسان یہِ چھُ ہر تانۍ قۄران شریٖف تہِ وَنان دعوتِ فِکر دِوان. وۄنۍ یُس سَبِہ ہو رادٕ بے ہمدی ہی وَل مَلاے خطم خیف وۄنۍ یُس سَبِہ رادٕ بے ہمدی بیٚیہِ چھُ راد تہِ یعنی گگرا رادُک لفظی معنی گوٚو گگراے گگراے تہِ چھِ اللہ تعالیٰ سُنٛدُے تصویٖر تہٕ بیٚیہِ تٔمۍ سٕنٛدۍ تعریٖف بیان کَران یعنی یِم تہِ چھِ اللہ تعالیٰ سٕنٛدۍ احکاماتَن ہٕنٛز پابنٛدی سۭتۍ گَرٕ چمک تہِ ہاوان تہٕ بٲرشہِ ہُنٛد پیش کھیما تہِ ثٲبِت سَپدان یُس اللہ دَرسَل یِمَن گگراین تہٕ وُزمَلَن ہُنٛد اللہ تعالیٰ سُنٛد تصویٖر تہٕ تعریٖف. بیٛاکھ معنی چھُ رادَس آمُت بیان کَرنہٕ حدیٖثہٕ مُطابِق چھُ یِوان وَنُن کہِ سُہ مَلک یُس زَن روٗد برساونَس پٮ۪ٹھ اللہ تعالیٰ ہَن معموٗر کوٚرمُت چھُ تٔمِس چھُ ناو آمُت اَراد یعنی سُہ آف روٗد برساوُن مَلک تہِ چھُ اللہ تعالیٰ سٕنٛز تصویٖر تہٕ تٔمۍ سٕنٛدِ تعریٖف کہِ ذٔریعہٕ بیان روزان کَران. وَل مَلایکا بیٚیہِ باقٕے مَلک تہِ یعنی مَلک خۄدا چھِنہٕ خۄداے سٕنٛدۍ کورِ چھَنہٕ خۄدایتَس منٛز شریٖک چھَنہٕ خۄداے سٕنٛدۍ ہمسر چھِنہٕ بٔلکہِ وَل مَلایک مِن خیٖفتی مَلک تہِ چھِ اللہ تعالیٰ سٕنٛدۍ تصویٖر تہٕ تعریٖف آسان تٔمِس برونٛٹھ کَنۍ لَرزان بیان کَران. وۄنۍ
یُرسلُ السَّوَاعِق تہٕ سُے اللہ تعالیٰ چھُ پَتہٕ سوزان یِم وُزمَل بِجلی برساوان گَرٕج چَمک فَیُصِیبُ بِہَا مَن یَشَاء اَمہِ پَتہٕ چھُ یہِ بَرسان تہٕ وَسان پیٚوان تٔمسٕے پٮ۪ٹھ ییٚمِس پٮ۪ٹھ اللہ تعالیٰ سُنٛد یَژھُن آسان چھُ. وَہُم یُجادِلُ فِی اللہ اَفسوٗس یِم اللہ تعالیٰ سٕنٛز عظمت چھِ یِم حیرت انگیز کارنامہٕ وٕچھنہٕ پَتہٕ تہِ چھِ یِم مُشرِق تہٕ مُنکِر تہٕ مُلحِد کیٛاہ چھِ کَران یِم چھِ اللہ تعالیٰ ہَس مُتعلِق جَگڑٕ تہٕ بحث مُباحثہٕ کَران. وَہُو شدیٖد المِحال ییٚلہِ زَن سُے ساروی کھۄتہٕ بوٚڑ زَبردَست طاقت وول قُوَت وول چھُ یِم سٲری کارنامہٕ تٔمۍ سٕنٛدِ حُکُم سۭتۍ یَتھ دُنیاہَس اَنجام پٔزیٖر سَپدان پٔتمیو کَرور بَدیو اَربہٕ بَدیو ؤرِیو پٮ۪ٹھٕ. صدق اللہ العظیٖم و صدق رسول ہُن نبی الکریٖم والحمدُ للہ رب العالمیٖن والسلام علیکم ورحمۃ اللہ وبرکاتہ.